ووٚتھ سامان اِنسانو۔ کتھ چھُکھ دپان یہِ زر تہٕ زٔمیٖن، یہِ چھُ سورُے میون۔ کتھ چھُکھ دپان یہِ زر تہٕ زٔمیٖن، یہِ چھُ سورُے میون۔ یِہُنٛد یہِ گۄڈٕ اوس، تِم کتہِ نادان اِنسانو۔ کتھ دُنیاہس پتہٕ چھُکھ ژٕ گوٚمُت دیوانہٕ اِنسانو۔ کتہِ بابا آدم سٲنۍ کۭتیاہ ابن آدم ہٮ۪تھ۔ کتہِ بابا آدم سٲنۍ کۭتیاہ ابن آدم ہٮ۪تھ۔ چیوٚن پیالہٕ موتُن کیازِ چھُکھ مٔشران اِنسانو؟ کتھ دُنیاہس پتہٕ چھُکھ ژٕ گوٚمُت دیوانہٕ اِنسانو۔ کتھ چھُکھ دپان یہِ زر تہٕ زٔمیٖن، یہِ چھُ سورُے میون۔ کتھ چھُکھ دپان یہِ زر تہٕ زٔمیٖن، یہِ چھُ سورُے میون۔ یِہُنٛد یہِ گۄڈٕ اوس، تِم کتہِ نادان اِنسانو۔ کتھ دُنیاہس پتہٕ چھُکھ ژٕ گوٚمُت دیوانہٕ اِنسانو۔ سٲری حمد تہٕ ثنا اللہ تعالیٰ ہس حق تہٕ سزاوار درود و سلامن ہُنٛد حقدار جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مختصر یتھ وقتس اندر اللہ تعالیٰ سٕنٛدِ فضل و احسان سۭتۍ کرٕ بہٕ اختصاراً پنُن موضوع سمیٹنٕچ کوٗشش۔ مسجد چھِ اسلامس اندر مرکزی تہٕ اہم کردار ادا کران۔ مسجد چھنہٕ صرف عبادت چی ہوت جاے، بلکہ مسلمانن ہٕنٛدِ مذہبی، سمٲجی، تعلیمی، معاشرتی زندگی اندر چھُ مسجد واریاہ زیادٕ اہمیت۔ اگر أسۍ مسجد ہٕنٛدٮ۪ن مختلف کردارن ہٕنٛز وضاحت، نمبر 1، مسجد چھِ عبادتُک مرکز۔ أسۍ چھِ مسجد اندر پانٛژھ وقت نماز ادا کران، یہِ چھِ عبادتُک مرکز۔ امہِ علاوٕ چھِ أسۍ مسجد اندر قرآنٕچ تلاوت کران، ذکر و اذکار کران، دعا کران، اعتکاف کران۔ گوٚو، مسجد چھُ عبادتُک مرکز۔ نمبر 2، مسجد چھِ تعلیٖم و تربیتُک مرکز۔ محمد رسول اللہ صلی اللہ علیہ وسلم ٲسۍ مسجد ہٕنٛدِس ممبرس پٮ۪ٹھ کھٔسِتھ قرآن و سنت لوٗکن باوان۔ تعلیٖم و تربیتُک چھُ یہِ مرکز۔ أسۍ چھِ بچن دیٖنی تعلیٖم دِوان مسجدِ اندر، قرآنٕچ تعلیٖم دِوان مسجدِ اندر، حدیثٕچ تعلیٖم دِوان مسجدِ اندر، بچن صحیح تربیت کران مسجدِ اندر۔ مسجد چھِ سمٲجی تہٕ معاشرتی مرکز۔ مسجد چھِ سمٲجی تہٕ معاشرتی مرکز۔ اتہِ چھِ مسلمان پانہٕ ؤنۍ پانٛژن وقتن ملاقات کران۔ امہِ سۭتۍ چھِ سمٲجی روٲبط قٲیِم گژھان اور معاشرتی مسٲیلن پٮ۪ٹھ چھُ مسلمان مشورٕ ہٮ۪کان کٔرِتھ۔ یِتھے پٲٹھۍ چھُ مسجد اتحاد و اتفاقُک مرکز۔ مسلمانن ہُنٛد یِکوَٹ باجماعت نمازِ اندر جمع گژھُن، صف بندی کرٕنۍ، پھیٚکٮ۪ن سۭتۍ پھیٚکۍ رلاوٕنۍ، کھۄرن سۭتۍ کھۄر رلاوٕنۍ۔ مسجد چھِ اتحاد و اتفاقُک مرکز۔ مسجد چھِ اتحادُک درس اسہِ دِوان، اتفاقُک درس اسہِ دِوان۔ ییٚلہِ صفن اندر، نمازن اندر مسلمان پانہٕ ؤنۍ أکِس اکھ نکھٕ نکھ چھِ روزان، ییٚلہِ پھیوٚک چھُ پھیٚکِس سۭتۍ رلان، کھۄر چھُ کھۄرس سۭتۍ رلان، یِتھ پٲٹھۍ چھُ بھایی چارہس فروغ میلان، اتحاد چھُ مضبوٗط گژھان۔ مسجد چھِ عدل و انصافُک مرکز۔ اسہِ چھُ سمجھمُت شاید بس مسجد چھِ عبادت کٔر، آذان دِژ، نماز پٔر تہٕ یُتُے چھُ مسجد ہُنٛد کردار شاید۔ مسجد چھِ عدل و انصافُک مرکز۔ ابتدٲئی اسلٲمی دورس اندر ٲسۍ رسول کریم صلی اللہ علیہ وسلم مسجدِ یہِ کٲم تہِ ہاوان۔ اتے اوس عدل یِوان بوزناونہٕ، اتے اوس انصاف یِوان کرنہٕ۔ أتھۍ جایہِ بِہِتھ ٲسۍ فٲصلہٕ کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسٲیلن ٲسۍ حل أتی تلاش کران۔ مسجد چھِ امن و سلامتی ہُنٛد پیغام۔ مسجد ہُنٛد کوٗتاہ کردار کرو ادا، مسجد ہُنٛد کوٗتاہ کردار کرو بیان۔ مسجد چھِ امن و سلامتی ہُنٛد پیغام۔ مسجد منٛز یُس دٲخل گوٚو، سُہ گوٚو امنس منٛز دٲخل۔ مسجد منٛز یُس دٲخل گوٚو، سُہ گوٚو سلامتی منٛز دٲخل۔ مسجد پٮ۪ٹھ چھِ أسۍ محبتُک پیغام دِوان، شفقتُک پیغام دِوان، الفتُک پیغام دِوان، اخوتُک پیغام دِوان، برادری ہُنٛد پیغام دِوان۔ اوے فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، احب البلاد الی اللہ مساجدها۔ رب العالمینس نزدیک روئے زمینس اندر پسندیدہ جاے مسجد۔ آز چھُ گامن اندر، شہرن اندر، بستین اندر اختلاف گژھان، مسجد بنیا کِنہٕ کِہیٖنۍ نہٕ، مسجد دِموا بناونہٕ کِنہٕ کِہیٖنۍ نہٕ۔ عزیزو، احب البلاد، روئے زمینس اندر رب العالمینس پسندیدہ جاے مساجدها، مساجد۔ و ابغض البلاد الی اللہ اسواقها۔ روئے زمینس اندر رب العالمینس ناپسندیدہ جاے بازر۔ بازر گژھن آباد، لُکھ چھِ خۄش اتھ پٮ۪ٹھ۔ پارکہٕ گژھن آباد، لُکھ چھِ خۄش اتھ پٮ۪ٹھ۔ اگر مسجد گٔے کُنہِ جایہِ آباد، اتھ پٮ۪ٹھ چھُ اعتراض یِوان جتلاونہٕ۔ رۄب سٕنٛدۍ گرٕ کٔرِہُکھ آباد۔ یِم چھُو رۄبس روئے زٔمیٖنس اندر ساروی کھۄتہٕ زیادٕ پسندیدٕ جاے۔ یہِ مسجد چھو نہٕ شوٗش پورِ کیو مسلمانو عام جاے کینٛہہ۔ یاد تھٲیزیو، اکھ گٔے تِم یِم اجتماعس اندر موجود، بیاکھ گٔے تِم یِم دوٗرِ چھِ سٲنۍ کتھ بوزان۔ رسول کریمو فرمو صلی اللہ علیہ وسلم، تِمو فرمو، بشر المشائین فی الظلم الی المساجد بالنور التام یوم القیامہ۔ مسجد چھا عام جاے؟ مسجد چھِ سۄ جاے، ییٚمہِ شخصن مسجد کُن قدم تُل انہِ گٹہِ اندر، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚمہِ شخصن انہِ گٹہِ اندر قدم تُل مسجد کُن، تٔمِس چھُ بشارت بوزناوان بشیر پیغمبر، قیامت کہِ دۄہ کرٮ۪س مکمل روشنی عطا رب کائنات۔ تٔمِس کرِ اللہ تعالیٰ قیامت کہِ دۄہ نوٗر عطا۔ یہِ چھِ مسجد عظمت، یہِ چھو نہٕ عام جاے۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ سنن ابی داؤدس اندر حدیث، شیخ البانی چھُ حدیث صحیح دِوان قرار۔ یہِ چھو نہٕ عام جاے۔ فرمووُکھ، یُس مسجد اندر بیہہِ، اذا توضأ احدکم فاحسن وضوءه، ییٚمۍ کٲمل وضو بنوو، اکھ گٔے وضوَس منٛز بامبر، نہ بُتھ چھلان اصل پٲٹھۍ، نہ نرِ چھلان اصل پٲٹھۍ، نہ مسح کران اصل پٲٹھۍ، نہ کھۄر چھلان اصل پٲٹھۍ، بامبر کران پرٛٮ۪تھ کُنہِ اندر۔ بیٛاکھ گوٚو، ییٚمۍ احسن وضو بنوو، ییٚمۍ کٲمِل وضو بنوو۔ امہِ پتہٕ درٛاو گرِ تہٕ ووت مسجد شریفس اندر۔ ییٚلہِ مسجد شریفس منٛز بیوٗٹھ، أمِس آو بیان کرنہٕ، اگر نفل نماز تہِ کرِ نہٕ ادا، اگر ذکر و اذکار تہِ کرِ نہٕ، اگر قرآن مجیدٕچ تلاوت تہِ کرِ نہٕ، خٲلی بیٚہہِ مسجد منٛز، أمِس لیکھِ ثواب عبادتُک ربِ کائنات۔ اللہ تعالیٰ لیکھِ أمِس بیٚہنس تہِ عبادتُک ثواب۔ یہِ چھُ مسجد ہُنٛد مقام، یہِ چھُ مسجد ہٕنٛز عظمت، یہِ چھو نہٕ عام جاے۔ فرموو صحیح مسلم تہٕ صحیح البخاری کہِ حوالہٕ رسول کریم علیہ الصلوۃ والسلام۔ نبی علیہ الصلوۃ والسلام فرموو، یُس شخص مسجد اندر بیٚہہِ، امہِ پتہٕ پرٛارِ اکھ نماز ادا کرنہٕ پتہٕ بیٚیِس نمازِ، یُس پرٛانٮ۪ن اوس عادت، پرٛٲنۍ بُزرگ ٲسۍ بِہُن کران پسند، تِم ٲسۍ اکھ نماز کران ادا، پتہٕ ٲسۍ انتظار کران بیٚیِس نمازِ۔ رسول کریمو فرموو صلی اللہ علیہ وسلم، فرمووُکھ، یُس شخص اکھ نماز ادا کرنہٕ پتہٕ أتی بیوٗٹھ، پرٛاریو بیٚیِس نمازِ، نبی علیہ السلام فرماوان، یوٚتام سُہ وضوٗوَس منٛز چھُ، مسجد اندر چھُ، أمۍ سٕنٛدِس حقس منٛز چھِ رب العالمین سٕنٛدۍ فرشتہٕ کران دعا۔ أمۍ سٕنٛدِس حقس منٛز چھِ ملائکۃ المقربین کران دعا، تدعو له الملائکہ۔ أمۍ سٕنٛدِ خٲطرٕ چھِ فرشتہٕ اللہ تعالیٰ ہس دعا کران۔ کیٛاہ دعا؟ اللہم اغفر له، اللہم ارحمہ۔ اے عرش والا، أمِس بیہن وٲلِس کر معاف۔ یُس یہِ مسجد اندر بیوٗٹھٕے، أمِس کر مغفرت۔ اللہم ارحمہ۔ یُس یہِ مسجد اندر بیوٗٹھٕے، أمِس پٮ۪ٹھ کر پنُن رحم۔ اکھ کرُس مغفرت، بیٚیہِ کرُس پنُن رحم۔ یہِ چھنہٕ اہم جاے۔ ٲخری کتھ، بہٕ کرٕ اختتام۔ شاید یا تہِ چھِو تُہۍ بور، یا تہِ چھِو تھٔکۍمٕتۍ، یا تہِ چھو بۄچھِ۔ اکھ گوٚو کُنہِ مجلس منٛز بِہِتھ کلام کرُن تہٕ بوزن وٲلۍ بوزن، تِم کرن سماعت۔ بیٛاکھ گوٚو اکھ نظر ہیوٚر، بیٛاکھ بۄن، بیٛاکھ دٔچھِنۍ، بیٛاکھ کھووٕرۍ۔ أسۍ چھِ خطیب، اَسہِ چھِ تُہُنٛد مزاج پتہ۔ اَسہِ چھِ پتہ لگان تۄہہِ کر چھُو طبیعت بوجل گژھان، گوٚب گژھان۔ أسۍ چھِ اصل پٲٹھۍ سمجھان، أسۍ چھِ تُہنٛدِس نبضس وٲقف۔ ٲخری کتھ، یہِ چھَنہٕ مسجد عام جاے۔ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، صحیح بخاریس اندر حدیث، فرمووُکھ، مسجد سۭتۍ ییٚمِس شخصس دل لٔگِتھ آسہِ، دل اٹکِتھ ییٚمِس شخصس مسجد سۭتۍ آسہِ، یہِ چھُ حدیث طویل، یِہوٚے یوت نۄقطہٕ وَنہٕ بہٕ اَمہِ حدیث منٛز۔ ییٚمِس شخصس مسجد سۭتۍ دل اٹکِتھ آسہِ، قیامت کہِ دۄہ بنٮ۪س عرش الہی کہِ سایُک سبب یہِ چیٖز، یہِ عمل بنٮ۪س عرش الہی کہِ سایُک سبب۔ اللہ تعالیٰ کرنایس عرش مجیدُک سایہِ کرنایس اللہ تعالیٰ، ییٚمِس مسجد سۭتۍ دل لٔگِتھ آسہِ۔ آز چھِ مسجد ہُنٛد ناو بوزان، یکدم چھِ دٔچھِنۍ بدلاوان وَتھ۔ آزان گٔے، دَپان، "مےٚ پیٚیہِ تھوڑا بہت کٲم، بہٕ یِمَے یہِ کہِ وُنۍ اَپٲری۔" مسجد کُن چھُنہٕ آز اَسہِ سۄ دلچسپی کینٛہہ، یۄس دلچسپی ییٚمہِ نوعیتٕچ آسان گٔژھ مسجد کُن۔ اللہ تعالیٰ دِیِن بوٗزِتھ عمل کرنُک توفیق۔ نماز کرو ادا، تَمہِ پتہٕ کیٛاہ آسہِ یِمن پروگرام، یِم پکناون برونٛہہ۔ أسۍ کرو اللہ تعالیٰ ہس دعا، یہِ مسجد شریف تعمیٖر کرنس اندر یِمو سعی کوٗشش کٔر، بہٕ چھُس انتہٲیی سراہان تِہنٛدِ کوٗششہِ اور اللہ تعالیٰ ہس چھُس تِہنٛدِس حقس منٛز دست بدعا۔ اللہ تعالیٰ کٔرِن تِمن تتھ پٮ۪ٹھ اجر عظیم عطا۔ اللہ تعالیٰ تھٲیِن یتھ جماعتس سلامت، حاضریٖنن سلامت، غائبیٖنن سلامت۔ دوٗرِ پٮ۪ٹھ چھِ مہمان یور آمٕتۍ، اللہ تعالیٰ کٔرِن تِمن پنٕنۍ رٲچھ رفاقت۔ مرکزی قیادت تہِ آیہِ، مرکزی علماء تہِ آیہِ، اللہ تعالیٰ کٔرِن یِمن پنٕنۍ حفاظت۔ اللہ تعالیٰ تھٲیِن حاضریٖنن سلامتی اندر، غائبیٖنن سلامتی اندر۔ ضلعی جمعیت چھِ، تحصیل جمعیت چھِ، نظما چھِ، حلقہ جاتن ہٕنٛدۍ، اِکٲیَن ہٕنٛدۍ، اللہ تعالیٰ کٔرِن سارنٕے پنٕنۍ حفاظت۔ رب کٔرِنو پنٕنۍ رٲچھ رفاقت۔ مکمل روٗزِو اجتماعس اندر بٔنِتھ برابر ٲخرس تام۔ اللہ تعالیٰ کٔرِو تۄہہِ پٮ۪ٹھ پنُن رحم تہٕ کرم اور بھرپوٗر تعاوُن کٔرۍزیو یِمن، ییٚمِس اللہ تعالیٰ یوٗتاہ استطاعت دِیہِ۔ یتھ علاقس منٛز یہِ توحیٖدُک مرکز قٲیِم کرُن، یہِ چھُ پٲنۍ پانس منٛزٕے کمال۔ انتہٲیی مشکوٗر و ممنوٗن تۄہہِ سارنٕے ہُنٛد انتظامہِ ہُنٛد۔ اللہ تعالیٰ ٲسِن تُہُنٛد حامی تہٕ ناصر۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔